नमस्कार, आप देख रहे हैं the right news और मैं हूं रोहित भट्ट और मेरे साथ राजेंद्र प्रेमी जी हैं, जो कि पिछले 2 दिन से कंटिन्यू आ रहे हैं रामायण का कश्मीरी वर्जन लेके, कश्मीरी उसमें आप सबको बता रहे हैं वो रामायण के बारे में। अभी आज थोड़ा सा विलंब हुआ, देरी हुई, क्योंकि हम 7 बजे रोज डेली आ रहे हैं इन 9 दिनों के लिए, लेकिन आज 25-26 मिनट हम लेट हुए हैं, क्योंकि आप सबको पता ही होगा कि अभी TRN live चल रहा था अभिनव थिएटर से संजीवनी शारदा केंद्र। आज नवरे महोत्सव का कंक्लूजन डेट था, वो कर रहे थे। तो उसके बाद अभी हम आप सबसे जुड़े हुए हैं और मैं आपसे निवेदन करूंगा कि एक जो राजेंद्र प्रेमी जी आज बोलने वाले हैं, ये जरूरी आपको, ये आपका दायित्व है कि आप इसे शेयर करें, ज्यादा से ज्यादा शेयर करें, ताकि ये हर एक के पास ये संदेश पहुंचे। और ओवर टू you Rajendra जी, आपका स्वागत करता हूं और आप आगे इस बात को लेके जाएं। राजेंद्र जी। नमस्कार। آز مہراج چھُ ترٛیٚیِم پارٹ اَسہِ یہِ کٲشُر راماینُک۔ تہٕ یِتھ پٲٹھۍ تۄہہِ ووٚنوٕ کہِ آز اوس اکھ مہتوپوٗرن کاریکرم جیٚمِس اندر، سُہ تہِ اوس ضروٗری۔ تہٕ اس لیے گوٚو اَتھ تھوڑا وِلمب، کینٛہہ پرواے چھُنہٕ، کینٛہہ پرواے چھُنہٕ۔ تہٕ مگر یُس أسۍ پاٹھ کران چھِ ییٚمہِ کٲشرِ راماینُک، سون مُدعا تہٕ مقصد چھُ یی کہِ یہِ گوٚژھ سارنٕے تام واتُن، سٲری گٔژھۍ بوزٕنۍ تہٕ سٲری گٔژھۍ پنٕنۍ راے تراے دِنۍ۔ تہٕ یُتھ أسۍ ہٮ۪کہو بیٚیہِ برونٛٹھ کُن اگر کینٛہہ یَتھ منٛز اِمپروٗمٮ۪نٛٹٕچ گُنجٲیِش ہٕنٛز تُہٕنٛز راے آسہِ تہٕ تَتھ پٮ۪ٹھ ہٮ۪کو أسۍ وِچار کٔرِتھ۔ نمبر 1۔ تہٕ نمبر 2، یہِ چھُ کٲشِر پٲٹھۍ سنکشِپت تہٕ اَمہِ سۭتۍ چھِ کٲشِر ماجہِ زٮ۪و یۄس چھِ سٲنۍ، سۄ تہِ روزِ ہا اِنٹیکٹ، تَمہِ سۭتۍ تہِ ہیٚچھِ ہو۔ تہٕ نمبر 2 چھُ بیٛاکھ چیٖز اَتھ، بیٛاکھ پارٹ چھُ اَتھ یہِ کہِ کٲشِر پٲٹھۍ سَمجھُن چھُ بَڑٕ سہل۔ اَسہِ چھَنہٕ سارنٕے راماینُک زیادٕ گیان تیوٗت کینٛہہ، تہٕ مگر سٲرسٕے سمدایَس چھُ اَمیُک ادھین کَرُن ضروٗری۔ تہٕ أسۍ کَرو یہِ کٲشُر راماین تۄہہِ برونٛٹھ کَنہِ آز تَتہِ پٮ۪ٹھ پیش، ییٚتٮ۪تھ اَسہِ راتھ وِرام اوس دیُتمُت۔ تہٕ مےٚ اوس ووٚنمُت کہِ رام سُنٛد ونواس نیرُن یُس زَن چھُ، تَتی پٮ۪ٹھ کَرو آز شروٗع۔ تہٕ ؤلِو، ہری اوم تت ست۔ پتھر پیومُت تہٕ مُرژاس رازس، تہٕ کیکی تٔر زن ژٔٹمٕژ یہِ سازس۔ کوٚرُن پرنام دۄشوٕنۍ کُٹھِ نٮ۪بر درٛاو، ڈٮ۪کس درٕہ کان پوٚز اوسُس منس باو۔ نٮ۪بر نیٖرِتھ سُہ اتہِ سیوٚد کۄشلایہِ نِش گوٚو، سٮ۪ٹھاہ شرٛدایہِ سانتھ تس پرن پیوٚو۔ تٔمِس کیکی ہُنٛدُے سیوٚد حال بووُن، پنُن نِشچے أمِس تتھ کال بووُن۔ دوٚپُن، ماجے، مےٚ چھُے ونواس نیرُن۔ 14 وٕہٕرۍ چھُم مےٚ مٲجی تور پھیرُن۔ بھرت جی یَس دی وۄنۍ راز گٔدۍ میٲنۍ، تہٕ کیکی أنٛدٕر ووٚن تی چھا یژھا چٲنۍ۔ مےٚ چھُم ناراض سُنٛد اکھ پوٚز واکھ پالُن، مےٚ تٔمۍ سُنٛد رٮ۪ن چھُ نانک مٲج والُن۔ دوٚیِم ییٚلہِ ماجہِ کیکی زون یی جان، مےٚ چھُ مانُن تسُنٛد تٔمۍ سُنٛد یہِ سنتان۔ گژھم وۄنۍ ژیر دِم ونواس وستٕر، مےٚ دِم ٲگنیا ژٕ مٲجی نیر ٲخٕر۔ یہِ بوٗزِتھ ماجہِ کۄشلایے نایے، تٔمِس زن اسہٕ وٕنِس بُتھِسٕے پیٚیَس ہاے۔ سٮ۪ٹھاہ کۄشلایہِ ووٚننس، وۄنۍ ژٕ پٔتۍ ییٚتی بیٚہہ، ژٕ گژھ ہم دوٗر یامتھ بہٕ کھٮ۪مَے ویٚہہ۔ ژےٚ رُس کِتھ پٲٹھۍ وَنتم زِندٕ بہٕ روزَے، ژےٚ رُستُے کیٛاہ کَرَے کَتہِ چون بوزَے۔ چھُ شۄب یُتھ رازدارس چانہِ سۭتٮ۪ن، ژےٚ رُس یوٚد چھی مےٚ سنتان بیٚیہِ تہِ کۭتی۔ ژٕ چھُکھ نا سارنٕے ٹوٹھ شری رام، مےٚ پوٚترو چانہِ زٮ۪ننو گاش ہیوٗ عام۔ ژٕ روزکھ دوٗر یامتھ سوٗر سپدٮ۪م، ژٕ روزکھ ییٚتہِ مےٚ کانٛکھیا پوٗر سپدم۔ بہٕ چونُے پُتٕر دوٗریو زان زرے نو، ژےٚ رُس شرام میانے بس مرے نو۔ سٮ۪ٹھاہ خۄشی لایہِ کوٚرنس زار پارے، ژٕ یۄدوان واس نیرکھ پان مارے۔ مےٚ چھُکھ یے لوٗک پرِ لوٗک پران وندیو، ژےٚ منٛز چھِم پران پوٚترو پان وندیو۔ أشِس لٔجہِ دٲر ماجہِ کۄشہِ لیایے، سٮ۪ٹھاہ آمٕژ سۄ ولنے پوٚتٕر مایے۔ کٔرِتھ دٲر ماجہِ ووٚننس، وَن ژٕ کوٚت درٛاکھ؟ چھُسَے مٲج ژے چھُ چون میون مانُن ماجہِ ہُنٛد واکھ۔ ژےٚ مانُن یی ژےٚ روزُن رازدارس، مرے بہٕ یۄد ژٕ کرہم ماگ ہارس۔ دوٚپُس شرامنٕے پھیٖرِتھ پزر چھُے، مےٚ مانُن چون دوٚپ پٔزۍ پٲٹھۍ زبر چھُے۔ مےٚ چھُم نا واکھ پالُن مٲلۍ سُنٛد جان، ژےٚ چھُے میون ہیوٚن شیرِ پٮ۪ٹھ سٲمی سُنٛدُے مان۔ یہِ رازن ووٚن چھُ مانُن تی ژےٚ مٲجی، ژٕ چھکھ پتی ورٛتھ کرُن چھُے تی ژےٚ مٲجی۔ یہِ بوٗزِتھ گٔیہِ کوشلیا کتھٕ سٔنِتھ بوز، ووٚنُن رامس ژٕ کر تی ساودان روز۔ أنِن وستٕر دِتِن رامس سکھر گٔے، ژھٕنِتھ سٔنیٲسۍ سٕنٛدۍ وستٕر زبر گٔے۔ یُتھُے شرام سۭتۍ درٛاو وٕچھنہِ، سُہ سۭتۍ ٹٲٹھ سۭتۍ آو وٕچھنہِ۔ یُتھُے سۭتۍ ونوٲسۍ اوٚت یِوان وٕچھ، دٔچھُن کھووُرِ نظر تٔمۍ سُے کران وٕچھ۔ یُتھُے ووت رام نِش حٲران سپدے، وٕچھِتھ سیٖتا تٔمِس وٲران سپدے۔ یہِ کیٛاہ رٲفا کٔرِتھ چھُم رام درٛامُت، أمِس چھُم بوے لکھمن سۭتۍ آمُت۔ یُتھُے بوٗزُن چھُ رام ونواس درٛامُت، یِہوٚے شیٚچھِ پانہٕ شرٛی رام وننہِ آمُت۔ یُتھُے رامن ووٚنُس ابھِپراے پننُے، تیُتھُے سۭتۍ لوٚگنَے کینٛہہ تہِ وننَے۔ دوٚپُس سۭتۍ، بہٕ تہِ نیرَے ژےٚ پتھ رام، ییٚتٮ۪ن آسکھ ژٕ تٔتنٕے میون چھُ سۄکھ دام۔ دوٚپُس رامن، ییٚتی روز رازسی بوگ، ژےٚ چھکھ نرمل، ژٕ چھکھ کومل، ونس منٛز چھی سٮ۪ٹھاہ روگ۔ ژٕ کر سیوا ییٚتی رازس تہٕ ماجن، ژےٚ چھی سنتان بھرت لکھمن تہٕ شتروگن۔ ژٕ کھوژان چھکھ وٕچھِتھ لبہِ پٮ۪ٹھ یہِ واندُر، ژےٚ گوٚو سیتے ونن نیرکھ ژٕ چھکھ شُر۔ ژےٚ کر از تام پھِرِتھ کھۄر، پٔتھرِ کھۄر ترٛووُتھ، ژےٚ کر از تام لُکن پنُن پان ہووُتھ۔ ژٕ نیرکھ ون تہٕ کِتھ پٲٹھۍ کیٛاہ کرکھ دوٗر؟ کھین کھمبرٮ۪ن کنڈٮ۪ن سۭتۍ کیٛاہ کرکھ زور؟ ژٕ چھکھ بوزان کھٮ۪وان نانا پرکٲری، ونن منٛز کتہِ ژےٚ میلنَے تِم تہِ سٲری۔ درُن ورٛتھ چھُے گرا کندٕ موٗل آسان، گرا ژھٔرِ تریشہِ گٔلۍ پانٛژھ چھوٗل آسان۔ ییٚتٮ۪ن سۄکھ چھُے وَنن منٛز بس دۄکھٕے دۄکھ۔ مےٚ وَن سیٖتے ژٕ کَو ژالکھ وَنٕکۍ چھۄکھ۔ ژٕ روز ییٚتی رازدارس بوز میونُے، یِمَے جلدٕے بہٕ چھُس شرٛی رام چونُے۔ سٮ۪ٹھاہ شرٛی رامنٕے ستایِوُن گیان، یہِ بوٗزِتھ اورٕ ووٚننس یِم شبد جان۔ بہٕ چھَس ترٕے چٲنۍ پتۍوَتھ چھُے دھرم میون، ژےٚ سۭتٮ۪ن ژھایہِ روزُن یی کرم میون۔ بہٕ چھَس چٲنۍ اردانگنی رام میانے، بہٕ چھَس چٲنۍ دٲس دٲسی راز میانے۔ ژےٚ رُس اکھ ژیوٗہ مےٚ وَنتم روز کِتھ پٲٹھۍ، ژٕ چھَکھ سورُے مےٚ ژے وندنی پنٕنۍ ٹٲٹھۍ۔ ژےٚ سۭتۍ روزُن مےٚ چھم بٔڑ باگوٲنی، چھُ دۄشوٕنی سۭتۍ روزُن سۄے چھِ جٲنی۔ یہِ ؤنۍتھٕے درٛایہِ سُہ تایہِ رامسٕے پتھ، ژھٕنِن ونہٕ وٲسۍ وستٕر سۄے رٔٹٕن وتھ۔ أتی لٔکھِمن وٕچھان اوس کیٛاہ چھُ سپدان، سُہ سمواد دۄشوٕنی ہٕنٛدِ اوس بوزان۔ تٔمِس یۄدوَے سٮ۪ٹھاہ گوٚو شوٗق أتھۍ پٮ۪ٹھ، تہِ بوٗزِتھ پانہٕ اَتھٕ تٔمۍ دِژ نہٕ کینٛہہ ہٮ۪ٹھ۔ اندر ژاو أنٛدٕر پوٗرِتھ آو جامے، یُتھُے تِتھِ رام لٲگِتھ اورٕ آمے۔ بہٕ چھُس اکھ داس چونُے درٛاو ؤنۍتھٕے، تہٕ درٛاو رامس پتے سنیٲسۍ بٔنۍتھٕے۔ سٮ۪ٹھاہ رامن ونیونس روز ییٚتہِ ژٕے، یِمے ونہٕ وٲسۍ پھیٖرِتھ وارٕ پٲٹھۍ بٕے۔ ژٕ کر سیوا پِتاہس ماجہِ نے بوز، ژٕ کر سیوا راز برتس نٔر بٔنِتھ روز۔ اما لٔکھِمن یہِ بوٗزِتھ شڑکِتھٕے گوٚو، گٔنٛڈِن گُلہِ رام ژٔنٛدرس ادٕ پرن پیوٚو۔ ونان گوٚو رام ژٔنٛدرس کوٚت بہٕ نیرے، ژےٚ پتہٕ وتہٕ داس بٔنۍتھٕے پانہٕ پھیرے۔ ژٕ نیرکھ پانہٕ ونہٕ واسہٕ کہِ تُلان دۄکھ، بہٕ کِتھ پٲٹھۍ روزٕ ییٚتی ونتم تُلان سۄکھ۔ سٮ۪ٹھاہ بوٗزِتھ یہِ شرٛی رام یوٗت گوٚو کوٚل، ؤنِتھ ادٕ کینٛہہ ہیوٚکنس نہٕ نَے سُہ ما ڈوٚل۔ تہٕ پتہٕ پٲٹھۍ درٛاو یِم ونہٕ واس بٔنۍتھٕے، کٔرِتھ نظرا کُنی سنیاسہِ بٔنۍتھٕے۔ نٮ۪بر کتھ درٛایہِ پرٛزا آیہِ ژٔسۍتھٕے، دٔچھِنۍ کھووٕرۍ تہٕ پٔتۍ برونٛٹھ آیہِ ؤسۍتھٕے۔ سٮ۪ٹھاہ کرٛکہٕ ناد ووٚتھ لوٗکن خوٗن ہاران، لۄکٕٹۍ بٔڑۍ تہٕ پۄرٕش ترٕے پان ماران۔ اما گوٚو کیٛاہ پھُلے ڈونٛٹھ کٔمۍ یہِ ترٛوو، اما یتھ شٲدیانس ماگ کٔمۍ ہوو۔ کھنٛزان مس وچھِ ژٹان پلون دِوان چاکھ، ژۄپٲرۍ ہُے ووٚتھ ودان سٲری ژھنٛڈان باکھ۔ اوٚنُکھ اکھ رتھ سجٲوِتھ برونٛٹھ کُن جان، کھٔسِتھ گٔے اتھ رتھس پٮ۪ٹھ ویٖر سنتان۔ گُنٛڈِتھ گُلۍ رازدارس درٛایہِ ترٛٮ۪نوٲے، پرن پیٚیہِ سارنٕے کم مایہِ ترٛٮ۪نوٲے۔ پرٛزا سٲرٕے یہِ منتری ماجہِ دۄشوے، یِمن پتہٕ پتہٕ دوان گٔے یورٕ ترٛٮ۪نوَے۔ نٔگٕر ترٛٲوِتھ یُتھُے تمسا ندی وٲژ، بٔٹھِس پٮ۪ٹھ ساروٕے کۄشلا کوٚرُکھ رٲژ۔ پگاہ درٛایہِ پتھ ونن ننہٕ وٲرۍ ونواس، پرٛزا منتری تہٕ سٲری پھیٖرِ وۄدٲسۍ۔ وۄنۍ چھُ ونواس پتہٕ دشرتھ رازُن پرٛانہٕ تیاگ۔ یپٲرۍ درٛشرتھ سٮ۪ٹھاہ شوٗکس اندر گوٚو، تٔمِس سورُے مٔشِتھ گوٚو زن پتھر پیوٚو۔ ہیوٚتُن دۄہ دۄہ گژھُن نِربل تہٕ نِراش، کۄٹھٮ۪ن روو ہوش رازس گوٚو أچھن گاش۔ سمے ووت راز ٲخٕر درٛاو بوٚڑ دام، تٔمِس زیوِ پٮ۪ٹھ پتے یوت رام بس رام۔ کران گوٚو رام ہی رام پرٛان ترٛٲوِن، یِتی دۄہ ٲسۍ کرمس تیٖتی پرٛٲوِن۔ بھرت تَے بیٚیہِ شتروگن رام تَے شام، گٔمٕتۍ تِم ٲسۍ ماتامال کرتام۔ تِمن سوٗزٕکھ شیٚچھا اکھ راز پرٛاران، سٮ۪ٹھاہ یٔژ کال تس ووت لول ژھاران۔ یُتھُے تِم وٲتۍ، اتہِ اوس ناش گوٚمُت، ایودھیا پھُلہٕ یہِ زن اوس ڈونٛٹھ پیومُت۔ نہ اتہِ اوس رام تَے نَے لکھمن نہ سیتا، نہ کُنہِ ہرشا ولاسا، نَے سُہ وۄتسا۔ یُتھُے بھرتن یہِ سٲرٕے وارتا بوٗز، گٔژھِتھ نِشہِ ماجہِ کیکی دم رٔٹِتھ روٗز۔ سٮ۪ٹھاہ کٔر تاڑنا بھرتن یہِ ماجے، دٔپِتھ کیٛاہ سوٗزتھن ونواس راجے۔ پتو ادٕ کوٚرُکھ رازس داہ سنسکار، گوٚمُت اوس شوٗک گرس بس راز دربار۔ یتھ کٲشرِس راماینس، یُس میٲنۍ سۄرگہٕ وٲسۍ پتاجین چھُ کٲفی محنتہٕ پتہٕ لیوٗکھمُت، ییٚمیُک مےٚ از پانس تہِ چھُ آباس گژھان، یتھ چھِ اکھ ہٕر وارتا، اکھ ہٕر وارتا یۄس نہٕ باقین جاین اسہِ کُنہِ تہِ راماینس منٛز درٛٲنٛٹھۍ گژھان چھِ یا بوٗزمُت چھُ۔ تہٕ یہِ ہٕر وارتا چھِ شری رامس پٮ۪ٹھ تِمو لیٖچھمٕژ۔ تہٕ آدرش سنتان یُس بھگوان رام اوس، تہٕ تٔمۍ سٕے کُن چھِ یہِ سمرپت۔ تہٕ یہِ چھِ زبردست، زبردست پویم یۄس میٲنِس دِلس بڑٕ نزدیٖک چھِ، شری رام سٕنٛز وارتا۔ آدرش سنتان کیٛاہ گوٚو؟ سُہ سنتان بھاگیوان کوٗت آسی، ییٚمِس ماتا پتا بھگوان باسی۔ سٮ۪ٹھاہ دُرلب بنُن از رام پانو، سٮ۪ٹھاہ دُرلب لبُن یُتھ نام پانو۔ پرباتن نٮ۪تھ کران یُس پادنٕے پوٗز، تٔمِس ماتا پتا سورُے تٔمی سوٗز۔ کران مٲلِس تہٕ ماجے پوٗرٕ آدر، گلان تس پاپھ زنمٕکۍ چھی سراسر۔ چھُ سنتان سُے کران یُس ٲگنیا پوٗر، چھُ سنکٹ دۄشوٕنی ہٕنٛدِ یُس کران دوٗر۔ ییٚمِس شبدن اندر چھُے نمرتا باو، تٔمِس پوٚترس پتا زن پانہٕ دے آو۔ وٕچھ مہرا کلیوگس منٛز کیٛاہ چھُ زیادٕ ضروٗری۔ ییٚمِس شبدن اندر چھُے نمرتا باو، تٔمِس پوٚترس پتا زن پانہٕ دے آو۔ ییٚمِس پوٚترس چھُ آشِرواد میونُے، تٔمِس اَتھٕ روٚت نیٚٹی بھگوان سُنٛدُے۔ ییٚمِس پوٚترس چھُ آشِرواد یِہُنٛدُے، تٔمِس اَتھٕ روٚٹ نیٚٹی بھگوان سُنٛدُے۔ یُتھُے سنتان لبان تھٔز گتھ پزر بوز، لبان سُے بھو سرس پٔز وتھ پزر بوز۔ ییٚمِس مولٕے گُرو بھگوان باسی، تٔمِس ونتم ژھُرٮ۪ر ادٕ کیازِ باسی؟ تٔمِس سورُے چھُ واتان پٲنۍ پانے، چھُ مٲلِس ماجہِ کیُتھ یُس ہرشہِ وۄلاس۔ تٔمِس سورُے زگت چھُے گُلۍ گٔنڈِتھ داس۔ ییٚمِس انتاہ کرن شۄد بۄد اتھس بس۔ دَیس پوٗزا پِتا سٕنٛز پوٗز چھے تس۔ کران سیوا چھُ مٲلِس ماجہِ سنتان۔ پرٛسن چھِس یِم پرٛسن تس پانہٕ بھگوان۔ تٔمِس مندرن گٔژھِتھ ٲخٕر کرُن کیٛاہ؟ تٔمِس ییٚہہ لوٗک پرِلوٗک ہٮ۪تھ سۄرُن کیٛاہ؟ تٔمِس چھی شِو تہٕ شکتی دوارسٕے منٛز، تٔمِس سۄنہِ دانہٕ یِم پریوارسٕے منٛز۔ نٮ۪بر نیٖرِتھ تٔمِس دَیہِ کِتھ چھُ ژھانٛڈُن؟ زگت ژھٲنٛڈِتھ تٔمِس کتہِ پاے چھُ ژھانٛڈُن؟ تٔمِس دَے چھُے گرس منٛز پاے تہِ أتنٕے، تٔمِس سورُے چھُ برونٛہہ کنہِ زاے تہِ أتنٕے۔ پِتا سُنٛد اکھ شبد تس گالہِ ہتھ پاپھ، پِتا سٕنٛز سیٚز نظر ژٔل راوِ ہتھ شاپھ۔ پِتا سُنٛد اکھ امُش سنتان پٔزۍ پٲٹھۍ، پِتا سنتانسٕے ستھ گیان پٔزۍ پٲٹھۍ۔ پِتا ماتا ستُک دن دیار پوٚتھرس، چھُ سورُے تس ییٚمی سمسار پوٚتھرس۔ گُرو زانان پِتاہس سُے چھُ پراوان، کران سیوا چھُ زانان چھِم یِم پانہٕ بھگوان۔ یِتھِس پوٚتھرس چھُ جے جے کار میونُے، تہٕ آشِرواد بارمبار میونُے۔ یِتھِس پوٚتھرس چھُ جے جے کار میونُے، یہِ آشِرواد بارمبار میونُے۔ اما کتہِ رام از شری رام میونُے، چھُ مُریادا کتہِ سُے تٔمۍ سُنٛد نام میونُے۔ أکِس شبدس پٮ۪ٹھٕے ونواس پرٛووُن، پِتٕر بھکتی تہٕ سنتان باو ہووُن۔ تپسیا کرنی ادٕ کیٛاہ درٛاو ونواس، دِژٕن لتھ رازسی بوگُن کوٚرُن ڈاس۔ کٔرٕن کیٛاہ پالنا کمہِ لول وژنن، سٮ۪ٹھاہ ہرشس گٔژھِتھ درٛامُت پانہٕ ستھ زن۔ کوٚرُن بلدان سورُے درٛاو پانس، دوٚپُن سۄکھ واتہِ اَمہِ سۭتۍ پیتاہس۔ یہِ اوس کرتام کرتام رام آمُت، یہِ دشرتھ رازسٕے سنتان زامُت۔ یِہوٚے بھگوان، یِہوٚے شری رام، سُے رام۔ یِہوٚے بھگوان، یِہوٚے شری رام، سُے رام۔ بہٕ وِن تس ژرن کملن سون پرنام۔ بہٕ نِن تس ژرن کملن سون پرنام۔ تہٕ دوٚیِم آدرش سنتان مہراج چھُ وننہٕ آمُت یتھ راماینس منٛز، یُس کٲشُر راماین أسۍ وٕنکیٚنس ییٚمیُک پاٹھ کران چھِ، تہٕ یُس میٲنۍ سۄرگہٕ پِتاجِین چھُ کٲفی محنتہٕ پتہٕ ترتیٖب دیُتمُت، لیوٗکھمُت، تہٕ بھیشم پیتامہ چھُ دوٚیِم آدرش سنتان۔ تہٕ ؤلِو کرو بھیشم پیتامہ سٕنٛز توتاہ، یُس یتھ راماینس منٛز یِمن پٮ۪ٹھ چھُ یہِ چیپٹر۔ اما کتہِ سا سُہ بھیشم مان تٔمۍ سُنٛد، اما کتہِ مول تٔمِس تس بلیدان تٔمۍ سُنٛد۔ اکٲے کانکھیا سۄے مٲلِس کٔرٕن پوٗر، پرتگیا تِژھ کٔرٕن بوٗزِتھ گژھان سوٗر۔ دِژٕن لتھ رازسی رازس ووٚندُن پران، اوٚنُن مٲلِس بجا بول درٛاو سنتان۔ کوٚرُن پرٛن وٲنٛسہِ نیتھٕر کرنہٕ زانٛہہ بو، گژھٮ۪م روزُن پِتا پرسن دُکھی نو۔ یِہوٚے بھیشم، یِہوٚے سنتان نوٚو درٛاو، زگت تتہِ پٮ۪ٹھٕ أمِس ترپن کران آو۔ دیُتُس وردان مٲلی تیز پراوکھ، یژھکھ یی پان پننی پران تراوکھ۔ یِہوٚے سنتان مہابھارت کران آو، یِہوٚے سنتان اتھس کٮ۪تھ پران ہٮ۪تھ درٛاو۔ یژھُن ییٚلہِ پٲنۍ پانے پران تراوُن، یُدھِشٹھر راز سٕے تھٔدِ گیان باوُن، یِتھِس پوٚتھرس یہِ جے جے کار ٲسِن، یِتھِس پوٚتھرس یہِ جے جے کار ٲسِن، یہِ سون پرنام بارمبار ٲسِن، یہِ سون پرنام بارمبار ٲسِن۔ بھیشم ٲٹھِم دۄہ مہراج چھِ أمِس بھیشم پیتاماہس سٲری ٲسۍ ترپن دِوان۔ کیازِ؟ أمۍ اوس نہٕ نیتھرٕے کوٚرمُت، أمۍ اوس نہٕ خاندرٕے کوٚرمُت، اس لیے ٲسۍ نہٕ شُرۍ بٲژ أمِس کینٛہہ۔ مگر مٲلۍ سُنٛد وردان اوس أمِس کہِ ژٕ ہسا روزکھ وُمبرِ تہٕ وٲنٛسن زِندٕ یوٚتام یہِ زگت چھُ۔ تہٕ بھیشم ٲٹھمہِ دۄہ چھِ أمِس أسۍ ترپن دِوان، بھیشم پیتاماہس۔ بیٛاکھ آدرش سنتان چھُ سٲنِس اتہاسس منٛز شرٛون کُمار روٗدمُت، تہٕ میٲنۍ پتاجِین چھِ أمِس کُن تہِ اکھ کویتا ڈیڈِکیٹ کٔرمٕژ، تہٕ یہِ چھُ یتھ راماینس منٛز آدرش سنتان کِس روٗپس منٛز وٮ۪کھنہٕ آمُت تہٕ وٮ۪ژھناونہٕ آمُت۔ تہٕ ؤلِو کرو شرٛون کُمار سٕنٛز کتھا تۄہہِ برونٛٹھ کُن پیش۔ شرٛون کُمار۔ اما پتھ کالہِ اوسُے بیٛاکھ سنتان، تٔمِس اوس مول موج ساکھیات بھگوان۔ پتا ماتا تٔمِس ٲسۍ أنۍ تہٕ رٔنۍ بوز، کُنُے سنتان یِمن ساوِدان روز۔ کران سیوا یِمن اوس دٮ۪ن کِہو راتھ، یِمن نِش دوٗر روزان اوس نہٕ اکھ ساتھ۔ کران شرانا یِمن دھیانا کران اوس، کران پوٗزا یِمن لولا بران اوس۔ یِمن ژرنن تلٕے بھگوان تس اوس، ییٚتٮ۪ن یِم پانہٕ دَے سنٛدان تتٮ۪ن اوس۔ یِمن تیٖرتھن تہٕ دیوین ہٕنٛز گٔیکھ کل۔ دوٚپُکھ پوٚتھرس ژٕ واتناو پانہٕ اسہِ جل۔ لبو أسۍ تار یتھ بھو ساگرس جل۔ ژٕ کر سٲنۍ پوٗرٕ منہِ کامن لبکھ پھل۔ ژےٚ چھُے پرٛٮ۪تھ ساتہٕ آشِرواد سونُے، ژٕ بوزکھ وۄنۍ ستُک جے ناد سونُے۔ شرٛون کُمار پادن تل یِمن پیو، یِمن تیٖرتھن نِنُک سُے سنز کران گو۔ بنٲوِن ترٛکرِ پٲتٕر جوٗرۍ پانے، نکھس کھٲرِتھ کٔڑِن شرٛدھایہِ سانے۔ تھٲوِن دۄن پٲترن منٛز موج تَے مول، نِیَن تیٖرتھن تہٕ بوٚرنکھ مایہِ تَے لول۔ سٮ۪ٹھاہ تیٖرتھن گٔژھِتھ لوٚب گاش یِموٕے، ژوٚلُکھ سنکٹھ وُچھُکھ پرٛاگاش یِموٕے۔ یہِ گٔے بٔڑ پِتٕر بختی پرٛٲو اَدِ سُے، پِتا ماتا چھُ ٹوٹھ دَے ٹوٹھ سُے چھُے۔ یِہوٚے شرٛون کُمار کیُتھ بھاگیوان اوس، یِہوٚے شرٛون کُمار کیُتھ بھاگیوان اوس۔ پرٛزلوُن گاش تارُک تیز وان اوس، پرٛزلوُن گاش تارُک تیز وان اوس۔ تہٕ یہِ مہراج چھِ یِم ترٛےٚ آدرش سنتان، تہٕ وۄنۍ چھِ ٲہی لیٖچھمٕژ میٲنۍ پِتاجِین یتھ راماینس منٛز۔ اگر تۄہہِ یہِ کِتاب آسہِ وٕچھمٕژ یا تۄہہِ وٕچھنُک شوق آسہِ، کینٛہہ پرواے چھُنہٕ۔ I am only just a telephone call away. تہٕ یہِ چھُ یتھ ناگریَس منٛز وٕنکیٚنس اسہِ 200 کاپین ہُنٛد بیٚیہِ آرڈر دیُتمُت۔ تہٕ مےٚ چھُ باسان کہِ ییٚمِس ییٚمہِ راماینٕچ ترٛیش آسہِ، تہٕ یہِ ترٛیش ہٮ۪کہٕ بہٕ تۄہہِ تام واتنٲوِتھ، یہِ امرِت ہٮ۪کہٕ بہٕ تۄہہِ تام واتنٲوِتھ۔ تہٕ اگر مےٚ تُہُنٛد ٹیلیفون کال واتہِ، تہٕ أہی چھِ أمۍ لیٖچھمٕژ یِمن ترٛٮ۪شوٕنی سنتانن، یِم زن آدرش سنتان ٲسۍ۔ أسۍ تہِ چھِ سنتانٕے، مگر پتہ چھنہٕ کینٛہہ أسۍ چھا آدرش سنتان کِنہٕ نہ، مگر سنتان چھِ۔ تہٕ یِمن سارنٕے سنتانن چھِ أہی یِتھ پٲٹھۍ۔ یِتھٮ۪ن سنتاننٕے گژھِ نا وندُن پران، کرُن گژھِ راتھ تَے دۄہ پوٚز یِہُنٛد دھیان۔ کٔرِن سٮ۪دٕ تُہٕنٛز منہِ کامن سداشو، کٔرِن رکھیا صُبحن شامن سداشو۔ سُورتھ دَے نَے دۄہے بھگوان میونُے، سٮ۪دتھ بٔنۍ نو تہٕ لٔگۍ نو پران میونُے۔ رٹُن گژھِ رام تَے بھیٖشم پِتاما، کرُن گژھِ دھیان یِہُنٛدُے نٮ۪تھ پرباتن، کرُن پرنام یِمن نٮ۪تھ پادِ کملن۔ یہِ زانُن مول تَے موج پان بھگوَن۔ رٹُن گژھِ پان آشِرواد یِہُنٛدُے، یِتھُے سنتان پٔزۍ کِنۍ زَے لبان چھُے۔ مےٚ روٚٹمُت پرٛیمین لۄکچار پٮ۪ٹھ مول، پِتا میونُے گُرو أمِسٕے بوٚرُم لول۔ مےٚ روٚٹمُت پرٛیمین لۄکچار پٮ۪ٹھ مول، پِتا میونُے گُرو أمِسٕے بوٚرُم لول۔ یہِ مہرا ٲس ٲہی۔ تہٕ وۄنۍ چھُ بھرت جی یُن شرٛی رام پھیٖرِتھ اننہِ نیرنُک سنٛز۔ تہٕ ؤلِو بوزو۔ وششٹھ مہاراج ونان گوٚو بھرت جِیَس، تہٕ أنٛدۍ أنٛدۍ راز منتری سۭتۍ ٲسۍ تس۔ بھرت جی وۄنۍ سٮ۪ٹھاہ شوکس اندر اوس، أتھی اندر منی شرد ونان گوس۔ پرٛتھا یی وۄنۍ ژٕ وۄتھ رٹ راز گٔدۍ بوز، ژٕ برونٛہہ کُن رازسی کر ساوِدان روز۔ ایودھیا وٲسین کر پوٗرٕ رکھیا، یِمن بر لول یِمن چھے چٲنۍ پرٛزا۔ ژٕ وۄتھ تھوٚد راز دشرتھ درٛا پانس، ایودھیا چھے ژےٚ پرٛاران پوٗز کرنس۔ یہِ بوٗزِتھ گوٚو بھرت ہاے بُنٛگ أنٛدٕرۍ موٗد۔ وششٹھ جی یس سُہ برونٛہہ کنہِ گُلۍ گٔنٛڈِتھ روٗد۔ گُرو مہاراج، مےٚ ؤنۍ تو یی پرٛتھا چھا؟ مےٚ زیُٹھ چھُم شرٛی رام، میٲنی کیٛاہ کتھا چھا؟ یہِ کِتھ پٲٹھۍ راز گدِ پٮ۪ٹھ بیہم راجن؟ چھُ شرٛی رام پانہٕ ادٕ کٲرۍ کُس بہٕ آسن؟ یہِ گژھِ وۄنۍ پانہٕ ونواس رام ژھانٛڈُن۔ انن بہٕ پانہٕ شرٛی رام یوٗرۍ راجن۔ سیٖتایہِ ہُنٛد سُہ ادھکار بہٕ چھُسُے کُس؟ چھُ شرٛی رام پانہٕ بھگوان چھُس بہٕ ادٕ کُس؟ انن بہٕ پانہٕ پھیٖرِتھ راز شرٛی رام۔ ایودھیا وٲسین زیوِ پٮ۪ٹھ تسُنٛد نام۔ بہٕ چھُس سیوکھ تسُنٛد اکھ داس تٔمۍ سُنٛد۔ ایودھیا وٲسین وشواس تٔمۍ سُنٛد۔ دَیو آگنیا، دِیِو آگنیا، بہٕ گژھٕ پانے ونن منٛز۔ بہٕ کرٕ شرٛی رام پھیٖرِتھ اننُکُے سنٛز۔ مےٚ اکھ اکھ گٔر چھِ باسان زیوٗٹھ اکھ کوہ۔ گژھم وۄنۍ ژیر راوٮ۪م بیٚیہِ أزیُک دۄہ۔ یہِ بوٗزِتھ شوٗک ژوٚل ہرشس اندر گٔے۔ وششٹھ مہاراج تہٕ منتری خۄش زبر گٔے۔ مےٚ باسان، آز کرو أسۍ ییٚتھٕے وِرام یتھ راماین کتھایہِ، تہٕ بہٕ کرٕ سارنٕے شروتا گنن، بہٕ کرٕ سارنٕے درشکن بیٚیہِ ییٚمہِ کتھِ ہُنٛد وینتی زِ تِم بوزن یہِ راماین کتھا منہٕ سان، تِم بوزن یہِ سورُے راماین تن تہٕ منہٕ سان تہٕ واتناون یِم جان جان کتھٕ یتھ منٛز وٮ۪ژھناونہٕ آمژٕ چھِ، وننہٕ آمژٕ چھِ، وکھناونہٕ آمژٕ چھِ، یِم جان کتھٕ سٲرسٕے پننِس پریوارس منٛز بِہِتھ سارنٕے شُرٮ۪ن، بڑٮ۪ن، لۄکٹٮ۪ن، کیازِ مےٚ باسان راماینٕچ یہِ ست کتھا چھِ۔ کیازِ جی، بِلکُل۔ یہِ چھِ دھرمٕچ کتھ تہٕ یہِ چھِ ستٕچ کتھ، پزِچ کتھ۔ تہٕ اسہِ پرٛکٹیو کہِ کۭتۍ وٕہٕرۍ، واریاہ ہتہٕ بٔدۍ ؤری پتہٕ سپُد رام مندر بیٚیہِ تعمیٖر تہٕ بھگوان رامن یۄس بٔڑ قۄربٲنی چھِ دِژمٕژ ونواسٕچ، تہٕ مےٚ چھُ باسان تمہِ قۄربٲنی ہُنٛد پھل میوٗل بھگوان رامس، تہٕ بھگوان رام چھُ توٚتام زِندٕ توٚتام چھُ تٔمۍ سُنٛد ناو یَتھ زگتَس اندر پوٗرٕ پرٛزلوٕنہِ سِرٛی بھگوان سٕنٛدۍ پٲٹھۍ، سِرٛی بھگوان سٕنٛدۍ ہیوٗ، یوٚتام یہِ زگت چھُ۔ تہٕ اَسہِ تہِ دِیِن بھگوان رام تٔمۍ سٕے ہِش سدبُدھی، اَسہِ تہِ دِیِن بھگوان رامَس ہیوٗ دھیرج یُس تٔمۍ ہوو، تہٕ یۄس تٔمۍ ہٮ۪متھ ہٲو، تہٕ یۄس تٔمۍ عقل ہٲو، یُس اصلی وورٕ ماجہِ ہٕنٛدِس وننس پٮ۪ٹھ ونواس درٛاو، بُتھِس پٮ۪ٹھ نہٕ کانٛہہ کرٕٛژھ، بُتھِس پٮ۪ٹھ نہٕ کانٛہہ گیٚنۍ، بُتھِس پٮ۪ٹھ نہٕ کانٛہہ کُنہِ قٕسمُک کانٛہہ جھلک تِژھ کہِ اَمہِ سۭتۍ گوٚو یہِ رازسی پیٚیہِ ترٛاوٕنۍ۔ بھگوان رامن ییٚمہِ دھیرجُک، بھگوان رامن ییٚمہِ ساہسُک تہٕ بُدھی ہُنٛد احساس دیُت، تہٕ سۭتی سۭتۍ ماتایہِ، یۄس پتِورتا زنان ماننہٕ چھِ آمٕژ پوٗرٕ راماینس منٛز، تہٕ ییٚمِس اگنی پریکشا، تَمِچ تہِ سپدِ وارٕ وارٕ کتھ، تَمِچ تہِ سپدِ وارٕ وارٕ ویاکھیا۔ تہٕ مگر مےٚ چھُ باسان، وُنیُک تام یِم اَسہِ جان کتھٕ کرِ تہٕ یُس تۄہہِ ادھین کوٚروٕ یِمن جان کتھن ہُنٛد، شوٗبِدار کتھن ہُنٛد، تِم کٔرِو تُہۍ اکھ أکِس سۭتۍ شیئر تہٕ سارنٕے میلہِ لابھ ییٚمہِ سۭتۍ۔ أسۍ چھِ آز بیٚیہِ پرٛارتھی بھگوان رام سٕنٛدٮ۪ن ژرنن منٛز کہِ اَسہِ تہِ دِتہٕ ستبُدھی، اَسہِ تہِ دِتہٕ یِہوٚے پریرنا کہِ مٲلِس ماجہِ ہٕنٛز کرہو أسۍ پوٗرٕ سیوا، کیازِ راماینس منٛز چھُ وننہٕ آمُت کہِ مول تہٕ موجی ہسا گوٚو بھگوان۔ یِتھ پٲٹھۍ اَسہِ بوٗز یِمو آدرش سنتانو کِتھ پٲٹھۍ چھِ کٔرمٕژ پننِس مٲلِس ماجہِ ہٕنٛز سیوا، پننِسٕے یوت نہٕ، وورٕ ماجہِ ہُنٛد کِتھ پٲٹھۍ مون بھگوان رامن۔ مےٚ چھُ باسان واریاہ فٲیدٕ یی اَسہِ اَمہِ سۭتۍ، واریاہ رُت گژھِ۔ بِلکُل۔ اگر أسۍ، بِلکُل۔ أتھۍ سۭتۍ مہراج چھُس بہٕ آز ہٮ۪وان تۄہہِ معٲفی، تھوڑا سا وِلمب گوٚو، مگر کاریکرم اوس سُہ تہِ ضروٗری تہٕ اَسہِ کوٚر پنُن، یہِ اَسہِ وٲنی چھِ کٔرمٕژ، سۄ تہِ کٔر پوٗرٕ تہٕ بھگوان دِیِن اَسہِ رٕتۍ پھل اَمِکۍ، بھگوان دِیِن اَسہِ رُت ہٮ۪متھ، رٕژ سدبُدھی تہٕ سدبھاونا۔ نمسکار، نمسکار۔ بہٕ ہٮ۪کہٕ وَنُن، بہٕ یژھٕ وَنُن پنٛنٮ۪ن وٕچھَن والٮ۪ن کہِ یہِ کٔرۍزیو ضروٗر شیئر۔ تہٕ پگاہ میلو بیٚیہِ 7 بجے، کوٗشِش کرو ایگزیکٹ 7 بجے میلنَس۔ تہٕ بیٚیہِ پگاہ کرو نیکسٹ ادھیاین ہُنٛد پاٹھ کرن راجندر جی۔ بِلکُل۔ تہٕ نمسکار، ضروٗر کٔرۍزیو شیئر۔ نمسکار، نمسکار۔